السلام علیکم، آز بناوو أسۍ گری مزٕدار گول گپے۔ تہٕ ییٚلہِ أسۍ گری تیار کرو یِم، یِم آسن صاف تہٕ پاک، تہٕ بیٚیہِ چھِ یِم واریاہ سہل بناوٕنۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم أزِکۍ گول گپے پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ گۄڈٕنیتھٕے بناوو أسۍ رسہٕ آب، تہٕ بہٕ گوٚوُس آنٛگنس منٛز تہٕ اتہِ کوٚڑُم پُدنہٕ تہٕ بیٚیہِ کینٛہہ دانہِ وَل پٔترِ۔ تہٕ یِم تھٲے مےٚ چھٔلِتھ چھُکِتھ تہٕ ترٛٲیِم مِکسی جارس منٛز، تہٕ سۭتۍ ترٛوومَس یہِ نُنہٕ چمچہٕ اوٚڑ تہٕ بیٚیہِ مرژٕوانٛگن پاوڈر چمچہٕ اَڑیُک اوٚڑ چمچہٕ۔ تہٕ اَمہِ پتہٕ ترٛوو مےٚ اَتھ لیوٚمب اکھ چِڑِتھ۔ لیوٚمب ترٛاونہٕ سۭتۍ چھُ یہِ ژوٚک ژوٚک گژھان، تہٕ اَمہِ سۭتۍ چھُ پتہٕ اَتھ واریاہ مَزٕ یِوان۔ اَسہِ چھِ لگ بگ سارنٕے بٲژَن گرِ یِم گول گپے پسنٛد گژھان، تہٕ منٛزٕ منٛزٕ چھِ أسۍ یِم بناوان گری۔ تہٕ یہِ لیوٚمب چِڑِتھ تھاوو أسۍ پٮ۪ٹھٕ یَتھ ڈھکنہٕ، تہٕ مِکسر گرٛایِنڈر استعمال کٔرِتھ بناوو أسۍ یَتھ یہِ موٚٹ موٚٹ رَس۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ یہِ آبہٕ کپ اکھ۔ تہٕ آبہٕ کپ اکھ ترٛٲیِتھ پھِرو أسۍ یَتھ شیٖشوٗ کولہِ منٛز۔ تہٕ اَتھ چھِ وۄنۍ اَسہِ ترٛاونہِ کینٛہہ شیٖنہٕ لکڑِ، تِکیٛازِ گرم چھُ، تہٕ گرمس منٛز چھِ أسۍ ٹھنڈٕ ٹھنڈٕ گول گپے کھیٚنۍ گژھان واریاہ خۄش۔ تہٕ یہِ گوٚو اَسہِ اکھ قٕسم آبہٕ رس تیار، تہٕ اَمہِ پتہٕ بناوو أسۍ بیٛاکھ قٕسم یَتھ تمرِ۔ تہٕ یَتھ دِمو أسۍ گۄڈٕنیتھ پھٕکر اَصٕل پٲٹھۍ آبس منٛز، نِمہوس مۄٹھ تہٕ کڑہون چھانہِ۔ تہٕ اَمہِ پتہٕ ترٛاوو اَتھ تہِ آبہٕ قطرٕ تہٕ موٚٹ موٚٹ رس بناوو أسۍ اَتھ تہِ، تہٕ بیٚیہِ ترٛاوہوس چِڑِتھ لیوٚمب۔ تہٕ اَتھ تہِ ترٛاوو أسۍ کینٛہہ شیٖنہٕ لکڑِ۔ نُنہٕ پیوٗنٛتاہ اوٚڑ ترٛٲیِتھ تہِ رلاوو أسۍ یہِ اَصٕل پٲٹھۍ، تہٕ یہِ بنیو اَسہِ تمبرِ آب۔ یِم بنے اَسہِ دۄن قٕسمن ہٕنٛدۍ آب۔ اَتھ منٛز چھِ یِوان کھٔزٕر آب تہِ بناونہٕ۔ اگر تُہۍ گرِ کھٔزٕر چھِو، تَتھ تہِ ہیٚکِو تُہۍ یِتھَے کٔنۍ آب بنٲیِتھ، پتہٕ ترٛٲیِتھ یِم شیٖنہٕ لکڑِ تہٕ تیار کٔرِتھ۔ بہٕ اوسُس شہرٕ مہاراج بازرٕ کِنۍ، تہٕ اَتہِ پیٚیَم أکِس کِریان دُکانَس کُن نظر، تہٕ اَتہِ وُچھُم تٔمِس یِم گول گپے بناونٕچہِ پٔترِ، تہٕ أمِس ہیوٚت مےٚ پاو کھنٛڈ، تہٕ اَمہِ منٛز نی مےٚ یہِ اکھ کَوٕلۍ، تہٕ کڑایہِ منٛز تھوٚو مےٚ تیٖل۔ یُتھُے یہِ گرم گوٚو، تہٕ اَتھ منٛز ترٛٲے مےٚ یِم گول گپے پٔترِ۔ کینٛہہ سیکنڈ گٔژھتٕے بنے یِمن بجہِ بجہِ بالہٕ۔ وٕچھِو حظ، یُتھُے یِم بجہِ بالہٕ ہیٚژن بننہِ، تہٕ مےٚ کوٚر گیس تَلہٕ لوٚت، تہٕ کٔرِم یِم لایٹ برٛاوُن ہی، تہٕ بنایہِ مےٚ باقٕے بجہِ بالہٕ تہِ یِتھَے کٔنۍ۔ تھایہِ مےٚ یَتھ پلیٹس منٛز یِم۔ بیٚیہِ آسہٕ مےٚ ٲلوٕ زٕ تھامژٕ سیٖتھ پوٗرٕ پٲٹھۍ، تہٕ بیٚیہِ گنٛڈٕ اکھ نِکرٲیِتھ نیُک نیُک، یہِ تھوٚو مےٚ یَتھ کَولہِ منٛزٕے۔ یہِ بنیو ٲلوٕ تہٕ گنٛڈٕ چوٗرمہٕ۔ بیٚیِس کَولہِ منٛز چھُ یہِ چھۄلہٕ، یہِ اوس مےٚ چھۄلہٕ گۄڈٕنیتھ وۄزناونہٕ باپتھ تھوٚمُت، چھۄلہٕ موٚٹھ۔ تہٕ اَمہِ پتہٕ دیُت مےٚ اَتھ سٹیٖم پریشر کُکرس منٛز، تہٕ یہِ ہُنیو وۄنۍ۔ مےٚ تُج یہِ اکھ بال تہٕ اَتھ کوٚر مےٚ پٮ۪ٹھٕ زَدٕ، تہٕ اَتھ منٛز ترٛٲو مےٚ یِم چھۄلہٕ پھٔلۍ، بیٚیہِ ترٛوومَس یہِ گنٛڈٕ تہٕ ٲلوٕ چوٗرمہٕ، تہٕ بیٚیہِ ترٛٲومَس یِم آب زٕ قٕسم۔ تہٕ اَمہِ پتہٕ تھاوو أسۍ یِمن گِلاسن پٮ۪ٹھ یہِ، تہٕ گِلاسن منٛز چھُ مےٚ تھوٚومُت آب، تہٕ اَتھ پٮ۪ٹھ چھُ یہِ سجان۔ اگرے گرٕ پوٚژھ تہِ یِیہِ، تہٕ یِتھَے کٔنۍ تھاوو تٔمِس أسۍ برٛونٛہہ کَنہِ سجٲیِتھ، تہٕ تٔمِس تہِ باسہِ واریاہ خوٗبصوٗرت تہِ، بیٚیہِ چھِ صاف تہٕ پاک۔ تہٕ کرو أسۍ بسم اللہ، واریاہ مزٕدار۔ تہٕ بیٚیہِ بنوو اَسہِ یہِ گری، تہٕ یہِ چھُ صاف تہٕ پاک تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ گول گپے پسنٛد آمٕتۍ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کیٛاہ چھُ باسان تُہۍ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سَمکھو بیٚیہِ جلدی، تُہۍ تھٲیزیو پنُن خیال۔